سُہ جان۔ یِوان مولا سُنٛد مولوی گوٚو رَژھ کھنٛڈ نزدیٖک۔ دوستو، اللہ تعالیٰ تھٲوِو سارنٕے مےٚ سۭتۍ صحیح سلامت۔ آمین۔ واریاہ دۄہ وٲتۍ یور درٛاو امام حسین مُصیبتن۔ یتھ گرم موسمس منٛز حضرت زہرا سلام اللہ علیہا چھِ نظر سُہ آسہِ گٔژھمٕژ۔ انشاءاللہ سُہ کَرِ اَسہِ سارنٕے ییٚمہِ مجلس منٛز سۄ دعا قبوٗل۔ آمین۔ سٮ۪ٹھاہ ووٚنُم، سٮ۪ٹھاہ پوٚرُم۔ بہٕ چھُس صاحب فہیٖم، اُستاد، زانن وٲلۍ، بوزن وٲلۍ، پرن وٲلۍ۔ بہٕ چھُس نہٕ ذاکر کینٛہہ تہٕ ذٲکر نظر تہِ کٔرۍزٮ۪و نہٕ کینٛہہ۔ البتہ امام حسین مجلس ہُنٛد خاکسار تۄہہِ مےٚ پرٛژھان۔ تِکیٛازِ ذٲکر بنُن چھُنہٕ سہل کتھ آسان کینٛہہ۔ ذٲکر یِمے ٲسۍ تِہنٛدِس روحس پٮ۪ٹھ سوٗزِو آوازِ بلند آسان۔ اللهم صل على محمد۔ یِم کینٛہہ مصرٕ ہٮ۪مو رس رس بازر۔ مقصد، مقصد، مجلس۔ دپان محبوب لسان اللهم صل على محمد۔ خلقو لسان وۄنۍ زِ دَیہِ سُنٛد شیرو ید اللہ۔ اللهم صل على محمد۔ خلقو لسان اللہ۔ اللهم صل على محمد۔ خلقو نوشت دیام اتھ۔ جاگیرو مےٚ تھاوٮ۪م جنت۔ اللهم صل على محمد وآل محمد۔ وار بوٗزتو خلقو، نوشت دیام۔ دوستدارِ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ تِمن چھُنہٕ پرواہ کُنہِ تہِ جایہِ۔ وۄنۍ ٲسِو بوزان۔ قرآن کریم تھٲیِو یِمن ذاکریٖنن، پسخانن، بوزن والٮ۪ن سارنٕے نصیب گژھن۔ ییٚلہِ اِنسان تِمن نقشہِ قدمن پٮ۪ٹھ پکہِ، اَسہِ چھُ حال حالٕے مویَن نظرن تل تِم ایرانٕکۍ جوان، تِم ایرانٕکۍ سپاہ سالار، باقی یِم مولا سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پٔکۍ، تِم گٔے یِتھِس طاقتس نِش گٔے تِم کامیاب۔ سُہ طاقت کوٚرُکھ مِلامیٹ، یُس نہٕ کٲنٛسہِ تہِ وٕنکیٚنس دُنیاہس منٛز کوٚرمُت اوس۔ اَکہِ حملہٕ سۭتۍ، یِتھ پٲٹھۍ ذاکر صٲب اوس ٲدۍ فرماوان، اَکہِ حملہٕ دِتِکھ بارہمبٲرۍ لچھِ بٔدۍ پہلوانو، یعنی زیر اوٚنُکھ امریکہ تہٕ اسرائیل۔ تِم زٕ مُلک نیست نابود گژھنہٕ خٲطرٕ پرو آوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بس بہٕ پرٕ کینٛہہ مِصرٕ، بس۔ کیٛازِ وقت چھُنہٕ کینٛہہ۔ اَسہِ چھُ آز واتُن واریاہن جایَن، دوٗر چھُ واتُن، بیٚیہِ چھُ ڈَل گژھُن۔ اَسہِ چھُ آسان تَتہِ روڈ تہِ سُہ جام، سُہ چھُ ٹایم۔ یہِ چھُ آسان فرصت سان۔ کِتھ پٲٹھۍ کران بیان یہِ اُستاد؟ دپان خلقو، یس آسہِ حۄبہِ شاہ، ؤنۍ زِ پادشاہ۔ سبحان۔ یس آسہِ حۄبہِ شاہ، سُہ پادشاہ، وحشتِ قبر وول۔ آسٮ۪س نہٕ۔ اللهم صل على محمد۔ یس آسہِ حۄبہِ شاہ، سُہ پادشاہ، روزٮ۪س نہٕ وحشتِ۔ حقیقت، انشاءاللہ، اَسہِ آسہِ نہٕ وقت خبر کینٛہہ۔ أسۍ چھِ دم دِوان، أسۍ چھِ روزدارِ جناب علی۔ اللهم صل على محمد۔ یِتھ پٲٹھۍ کران بیان یہِ اُستاد، یہِ ذاکر۔ یُس آسہِ تھاوان علیَس دوست۔ اللهم صل على محمد۔ یُس آسہِ علیَس دوست تھاوان، آسٮ۪س حرمت رچھان، پگاہ چاوٮ۪س کوثرُک آب، سُہ یا رسول اللہ، ییٚتٮ۪ن چھُکھ، أتی کر مقام، أتی روٗد۔ حضرت جبریل آو یہِ حُکم ہٮ۪تھ۔ کیٛاہ؟ یا رسول اللہ، ژےٚ چھُے وۄنۍ ییٚمہِ دُنیا منٛزٕ نیرُن۔ اکھ کٲم کر۔ اَن یا رسول اللہ بجا میون رضایہِ۔ کیٛاہ؟ حُکمِ عالی باو۔ تُہۍ ؤنِو صرف پٔتِم ہن۔ علی خلقن ہاو۔ وایے کینٛہہ مقام۔ اللهم صل على محمد۔ بوٗزمُت چھُو کِتھ پٲٹھۍ بنوو پانس پتہٕ وصی مولائے کائنات جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ اتھ غدیرِ خُمس پٮ۪ٹھ کِتھ پٲٹھۍ آو اوٗنٹن ہُنٛد پالانہٕ، تھوٚد پالانہٕ بناونہٕ، یتھ پٮ۪ٹھ مولائے کائنات آو کھالنہٕ۔ اتھ رلٲوِتھ اوس سون پیغمبر جناب محمد۔ دپان اعلان کوٚرُن اتھ غدیرس منٛز، اتھ غدیرِ خُمس منٛز، مےٚ پتہٕ چھُ وصی میون جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد۔ لُکن دیُتُن ثٲبت کٔرِتھ، ییٚلہِ اتھ تہٕ اتھ رلووُن، بلکہِ لیکھان صاحبِ کتاب، یِم بغل ٲسۍ اتھِ یِوان، یِمن أسۍ کتھ چھِ ونان، یوٗتاہ گٔے بُلند دستِ مبارک جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدۍ، بیٚیہِ جناب محمد مصطفیٰ۔ لُکن دوٚپُن، کیٛاہ چھُو یِوان اتھِ؟ دوٚپُس، یا رسول اللہ، اَسہِ حض چھُ اَتھِ یِوان زٕ بدن تہٕ اکھ سر۔ دوٚپنَس، بیٚیہِ وٕچھِو، کیٛاہ چھُو اَتھِ یِوان؟ دوٚپُس، اکھ سر تہٕ زٕ بدن۔ آوازِ بُلند پَرو اکھ صلوات۔ اللهم صل على محمد۔ أمِس وٕچھزیو میانہِ نظرِ۔ دوٚپنکھ خلقو، مےٚ تھٲومو امانت۔ اہلِ بیت، تُہۍ زٲنۍزٮ۪ن علی مےٚ پتہٕ امام احترام۔ تاکید کوٚرنکھ میانہِ جایہِ۔ آے زٲنۍ زٮ۪وان۔ میون ژوٚٹ چھُ امام حسینن دوست دارن۔ اتھس تھپھ کٔرِتھ دیُتنکھ، اتھس تھپھ کٔرِتھ دیُتنکھ۔ دوٚپنکھ خلقو، یہِ چھُ بہٕ کیٛاہ دِمو؟ پنُن پان ونہٕ بہٕ امام حسینن دوست دار، پنُن گرٕ بار، یِم امام حسینٕنۍ مجلس منٛز۔ باقٕے دِیِو اَمیُک عوض۔ علی مےٚ پتہٕ امام رشید۔ علی مےٚ پتہٕ امام، تُہۍ ٲسِو تھٔکۍمٕتۍ، مےٚ دِیِو وننہٕ، پتہٕ ؤنۍزِ پٔتِم۔ رٔچھزٮ۪س یہِ چھُ نیک حاجات روا۔ آمین۔ پروردگارا، بارانِ رحمت کر عطا۔ آمین۔ بارانِ رحمت کر عطا۔ آمین۔ بارانِ رحمت کر عطا۔ آمین۔ ییٚمہِ سالُک فصلِ کٲمِل کر عطا۔ آمین۔ ییٚمہِ سالُک فصلِ کٲمِل کر عطا۔ آمین۔ ییٚمہِ سالُک پکن پاٹھ کر عطا۔ آمین۔ بر شانِ محمد و آلِ محمد۔ رفیقو، کیٛاہ کرٕ؟ مجلس منٛز چھُ اُستادٕے اُستاد۔ ذاکرین تہِ چھُ اُستاد، بُزرگ تہِ چھِ اُستاد۔ یِم چھِ تِم مرثی خوان ییٚمہِ گامٕکۍ، یِمو سانیو جدو اجدادن پژھ کٲنِل چھِ کٔرمٕژ، تِمن سۭتۍ مرثی چھکھ پرِمٕژ۔ أسۍ چھِنہٕ تَتہِ خاک۔ مگر ذاکرینو پرِ مرثی، یِمو ووٚن امام حسینس وفادارس، علمدار سُنٛد، یہِ کیُتھ بویا اوس۔ أکۍ جنابن کوٚر مضموٗنِ امامت، اتھ منٛز ونان، بویی چھُ بٲیِس حقیٖقت۔ بوے چھُ آسان بٲیِس غمخوار۔ اگر کوٗتاہ تہِ دوٗر آسہِ بوے بٲیِس نِش، ملال آسہِ، مگر ییٚلہِ أکِس بٲیِس چھُ مُہِم یِوان پیش، یہِ بوے چھُنہٕ برداشت کران۔ بیٚکِس أکِس صٲبن ووٚن، ییٚلہِ امام حسین اوس عباسس ژھانڈان، کتٮ۪ن؟ ییٚلہِ کٕہٕنۍ اوسُس نہٕ روٗدمُت۔ علی اصغرٕے یوت اوسُس، باقٕے روٗد۔ دپان گرمی منٛز، أسۍ چھا ہٮ۪کان وٕنکٮ۪ن برداشت کٔرِتھ یہِ گرمی؟ ما چھِ ہٮ۪کان کٔرِتھ۔ مگر سُہ گرمی کۭژاہ ٲس؟ تلہٕ ٲس تاپہٕ تٕژھ سیٚکھ، تٕژھ سیٚکھ۔ پٮ۪ٹھٕ اوس ہارُن گرم۔ امام حسین اوس علی اصغر پشہِ منٛز روٚٹمُت، پٮ۪ٹھٕ ٲس تٔمِس جدٕ سٕنٛز رِدا تھٲومٕژ۔ گرا اوس دٔچھُن گژھان، گرا اوس گژھان کھووُر۔ اردلن اوس ہارُن۔ مگر بہٕ چھُس صحیح، سٲری صاحبِ برادر، صاحبِ اولاد۔ زٕ دوس چھِ دُنیاہَس منٛز مشہوٗر، یعنی مشہوٗر تر۔ تِم گٔے، اکھ گوٚو بٲیِس بٲے دۄہ، ییٚمہِ سۭتۍ کمبر چھُس گژھان خم۔ بیٚیہِ گوٚو مٲلِس پۄترٕ دۄہ، ییٚمہِ سۭتۍ أسۍ پنٕنۍ جاے چھِ۔ دوستدارو، یِم آیہِ دُشوَے دۄہ امام حسین۔ حضرت عباس نہِ مرنہٕ گوس کمبر خم۔ علی اکبر مرنہٕ گوس کمبر خم۔ یہِ سانہِ سُہ پتہٕ گوٚو امام۔ بس یِمے زٕ ژور مِصرٕ پرٕ۔ از چھُ یہِ شب یُس وۄنۍ آو نا، ژاو یہِ شب، نٔے شب۔ یہِ چھُ نسبت شہزادٕ علی اکبر علیہ السلام۔ اما محبو رسنس، یس یِتھ پٲٹھۍ تگہِ نا پنٕنہِ پنٕنہِ جایہِ بِہِتھ، ؤتھۍ زیو، صرف ؤتھۍ زیو۔ اگر نہٕ ودُن یِیہِ، دپان جنابِ زہرا ودوٕنہِ سُر لٲگۍ زِ۔ یوٗتاہ بہٕ تٔمِس دِمہٕ، آوُس تٔمِس ودُن مٲلِس، تیوٗتاہ دِمے ژےٚ تہِ۔ اگر ژٕ ودوٕنہِ سُر لاگکھ، تِتھے پٲٹھۍ، یِتھ پٲٹھۍ باغ چھُ سُہ۔ یہِ چھِ قۭمتی وقت، یہِ نہ چھُنہٕ معموٗلی قٕصہٕ چھُنہٕ مجلس۔ یہِ چھُ صاحبِ خان سُنٛد اَسہِ بہانہٕ۔ اَسہِ چھِ دعوت دِژمٕژ جنابِ زہرا۔ یُس تہِ گوٚو یَتھ دعوتس پٮ۪ٹھ، سُہ آو امام بارس منٛز۔ یُس نہٕ گوٚو، سُہ چھُ گرِ۔ اکھ دوستدار اوس دَپان، یہِ اوس سٲنی پٲٹھۍ زبردست دوستدار اوس، مگر غریٖب اوس، نادار اوس۔ دۄہس اوس مٔزوٗرۍ کران، شامس اوس کھٮ۪وان۔ مگر عادتھا اکھ اوسُس، ییٚلہِ گرٕ اوس واتان تھٔکِتھ ژھیٚنِتھ، أسۍ تہِ چھِنہ تھٔکۍمٕتۍ واریاہن دۄہن۔ یَتھ تھکنس چھِ اَسہِ پگاہ مٔزوٗرۍ نیران۔ پتہٕ اوس یہِ، کیٛاہ آسٮ۪س تیار، یہِ اوس کھٮ۪وان۔ پتہٕ ییٚلہِ شۄنٛگنہٕ خٲطرٕ واتہِ أکِس گرس منٛز، گۄڈَے اوس نہٕ شۄنٛگان کینٛہہ۔ گۄڈٕ کیٛاہ اوس کران؟ گۄڈٕ اوس کران بیان مُصیٖبت امام حسین علیہ الصلوۃ والسلام۔ سُہ کتھ زبٲنۍ منٛز آسہِ ہے، تہِ چھُنہٕ مےٚ پتہ کینٛہہ۔ سُہ کتھ زبٲنۍ منٛز آسہِ ہے پران مُصیٖبت، ہر دۄہ اوس پران، دردٕکۍ زٕ مِصرٕ، ترٛےٚ مِصرٕ۔ تیٖتِس کالس اوس نہٕ نِندٕر یِوان کینٛہہ، ییٖتِس کالس نہٕ ودناو کرِ۔ ییٚلہِ ودان اوس، پتہٕ اوس شۄنٛگان۔ اکھ دۄہ بنیوس، دپان، امہِ دۄہ اوسُس زبردست کٲم پیٚمٕژ، محنت پیٚمٕژ۔ ییٚلہِ اورٕ آو، کھٮ۪ن تہِ کھیوٚن نہٕ کینٛہہ، سیوٚدُے گوٚو ووٚتھ تتھ بسترس منٛز ییٚتٮ۪تھ شۄنٛگان اوس۔ امہِ دۄہ پرِ نہٕ مرثی کِہیٖنۍ۔ دوٚپُن، بہٕ چھُس تھوٚکمُت اوس، پیوٚو، گوٚو بے ہوشی منٛز۔ ییٚلہِ شوٚنٛگ خواب چھُ وٕچھان، خوابس منٛز وٕچھُن پانس دٔچھنہِ کنہِ نِقاب پوش بیٖبار۔ خوابسٕے منٛز ووٚننس، دوٚپُن، "یہِ کٕم چھُ؟" دوٚپنس، "میانہِ دوست یارا، آز کۭژاہ کٔرِو، آز چھُ مےٚ شوٚنٛگمُت، ژٕ اوسُکھ نا دۄہے وَنان میٲنِس حُسینس، ہے درٛاس وُنہِ ہسا واتنَے یور، بہٕ ہسا گوٚوُے آسان یَتھ جایہِ آمُت۔ آز کیٛازِ گوٚو آرام؟ مےٚ چھُے تھوٚومُت عادت، مےٚ چھُے عادت تھوٚومُت، بہٕ چھُسَے گۄڈَے واتان۔" دوٚپُن، "گوٚو یَتھ دوست یارا آسان نا اَندر منٛز، اَندر منٛز تَتٮ۪تھ کَر آسہِ پَتہٕ آرام؟" کیٛازِ یہِ چھُ ٲخری شب۔ یِم زٕ شب چھِ مشہوٗر۔ آہ مرگو۔ امام حسینس پتہٕ راجہِ، چشمن گاش سورُے روٗدمُت۔ ؤنۍ زِ بِہِتھ، مگر لیل کٔرۍ زِ، لیل کٔرۍ زِ۔ یِمن بِلکُل رَس رَس۔ پٔرِتھ گٔیہِ تسٕنٛدِس، تُہۍ ؤنۍ زِ امام حسینس، خان مٲلِس امام حسین۔ کیُتھ روٗد یہِ دُنیا بہا؟ پھٔرِتھ گٔیہِ تسٕنٛدسٕے خان مٲلِس امام حسینس حکوٗمت، یزیدٕنۍ حکوٗمت۔ پھٔرِتھ گٔیہِ تٔسۍ امام حسینس یزیدٕنۍ حکوٗمت۔ آے امام حسینٕنۍ کورِ مالہِ پان۔ پھٔرِتھ گٔیہِ تسٕنٛدسٕے کورِ مٲلِس امام حسین۔ یزیدٕنۍ حکوٗمت۔ یزیدٕنۍ حکوٗمت۔ وۄنۍ چھُ مالا مال وول۔ روٚٹ ہا سُہ آب ٲسِتھ مالا۔ فرض سالو تریشہِ بۄچھِ ہٲوۍ تھاوِ ہس فرض۔ سُے امام حسین اوس یٔژ ودان، ییٚلہِ گٔیَس آمادٕ مرنَس جماعت، مظلوٗم جماعت۔ ژٮ۪وان مرگس کُن۔ امام حسینس پتہٕ دٲدِس کُن۔ تِمو از مےٚ یہِ جہاد کوٚرمُت، وۄنۍ زِ یہِ سِلا گوٚنڈمُت مرنو۔ تِمو عزمِ جہاد کوٚرمُت، گوٚنڈمُت مرنُن سِلا۔ ناو ٲسۍ اکھ أکِس رٹان ناو۔ اکھ أکِس رٹان ناو، شٲعری بران۔ آے اوس علی اکبر مہراز قاسمس رٹان ناو۔ علی اکبر رٹان حضرت قاسمس ناو۔ سُہ اوس نعمٕتۍ مرنٕنۍ قٲیِل۔ سُہ اوس نعمٕتۍ مرنٕنۍ یہِ گوٚو اکھ شبِ عاشورٕچ رٲژ۔ کیٛاہ کران مظلومِ کربلا؟ دپان سٲری چھِ پن پننِس خیمس منٛز عبادتِ خدا کران، ذِکرِ خدا کران۔ امام حسین چھُ پننِس خیمس منٛز عبادتِ خدا کران۔ امام حسین اوس بادشاہ، مگر پیشنُک اوس نہٕ أمیٖر، پیشنُک فقیٖر، پیشنُک مسافر، صبحُک بادشاہ، یعنی پٔتمہِ پہر۔ امام حسین مطلب کوٗتاہ پیوٚو چلاوُن امام حسینس اتھ راتس منٛز۔ دپان أتھۍ راتس منٛز آیہِ امام حسینس پنٕنۍ لۄکٕٹ کوٗر حضرت سکینہ۔ أمۍ تُل خیمُک پردٕ تھوٚد، آیہِ پننِس مٲلِس برونٛٹھ کُن۔ عرض کوٚرُن، بابا، یہِ تہِ ٲس زانان یہِ چھِ ٲخری راتھ۔ بابہٕ گاش چھِ تیار پھۄلنَس۔ بابا، مےٚ پرناوکھ نا قرآن؟ أمۍ اوس قرآن پوٚرمُت، سُہ ٲس زانان، مگر امام حسین اوس سٲری قرآن پران۔ بابا، پانس برونٛٹھ کنہِ وَن تہٕ مےٚ قرآنس سبق۔ دپان امام حسینن دوٚپنس، یا سکینہ، وَلہٕ بہٕ وَنے قرآنس سبق۔ ییٚلہِ برونٛٹھ کنہِ قرآن روٚٹُن، دوٚپنس، سکینہ، پر بسم اللہ الرحمن الرحیم۔ دپان امہِ پتہٕ چھُ کورِ مول امام حسین زار زار ودان۔ عرض کران، بابا، پرناوکھ نا مےٚ قرآن؟ دوٚپنس، سکینہ، چون ختم روٗد ناتمام۔ ژےٚ پرنٲیی پوپچہِ جنابِ زینب شام کِس کردارس منٛز۔ رفیقو، یہِ اوس امہِ ساتہٕ ما ٲس فرصت؟ یہِ ٲس ٲخری راتھ۔ یہِ ٲس ٲخری راتھ امام حسینن بیٚنٮ۪ن تہٕ کورٮ۪ن، امام حسینن جوانن۔ بس رفیقو، مےٚ چھُ یُتُے وللہ ضوٚرتھ۔ مگر أسۍ وٕچھو علی اکبرٕنۍ شبٲبی کِتھ پٲٹھۍ، کیٛاہ اوس علی اکبر کران؟ دپان محبو ییٚلہِ وٲژ نبوت شاہ۔ مےٚ کٔرۍزِ تھپھ دیٖزِن یہِ خیمس اندرو۔ دپان خیمس منٛز آو رخصتس۔ اللہ اکبر۔ دپان گوٚو شام مدنین، دپان ییٚلہِ کٔرٕن مرنٕچ سفرو۔ مےٚ وُچھ جوان نیران مرنہِ، جوان نیران مرنہِ۔ مگر ییٚلہِ خیمس منٛز ژاو، پنٕنۍ بیٚنہِ چھَس برونٛٹھ کنہِ، پۄپھ بیٚنہِ چھَس برونٛٹھ کنہِ، باقٕے امام حسینٕنۍ بیٚنہِ تہٕ کورِ چھِ برونٛٹھ کنہِ۔ کیٛاہ اوس علی اکبر کران؟ اکھ جوان روزِ ایستادٕ، علی اکبرنہِ ناوٕ، آز چھِ نٔے موٚتوٗرا۔ آے علی اکبرنہِ نوجوان پانو، سُہ نوجوان اوسُکھ تسلا کران۔ سٲری ؤنِو سٲری، متہٕ ؤنۍتو، کٔرۍتو صبرو۔ متہٕ۔ تُہۍ کیٛازِ ودان چھِو پۄپھ؟ اوسُکھ تسلا کران سُہ ناوے۔ میون زُو فدا، میٲنۍ قبر، میٲنۍ اولاد فدا امام حسینن بوزناو۔ بس، بس، رفیقو دپان، گُرِ پٮ۪ٹھ پٮ۪وان ییٚلہِ درٛاو علی اکبر، گُرِ پٮ۪ٹھ پٮ۪وان اوس کران، آبہٕ آبہٕ علی اکبرو۔ ییٚلہِ از زیٖن بر زٔمیٖن آو علی اکبر، رفیقو خیمہٕ گاہ، خیمہٕ گاہ کُن دیُتُن صدا۔ بابا، وَلہٕ اکبرن موٚنٛدُے جنت۔ رفیقو اَمہِ ساتہٕ کیٛاہ گژھِ امام حسینس؟ دپان چشمن روو گاش امام حسینس۔ آلو دیُتُن جناب زینبس۔ وۄنۍ ما چھِ ستھ کٲنٛسہِ ہٕنٛز سوائے جناب زینبن؟ دوٚپنس بیٚنہِ بیٚنہِ یوے۔ علی اکبرُن صدا کنن گوم بیٚنہِ بیٚنہِ۔ اَتھ آلوس روٗزِتھ شریٖف۔ یُس امام حسینن دوٚپ جناب زینبس۔ دوٚپنس بیٚنہِ بیٚنہِ یوے۔ یا زینبا ژٕ آنہٕ۔ بہٕ دِمہٕ جوانن دعوت، مےٚ چھِ صرف پنٕنۍ نسل۔ اگر پرٛٮ۪تھ جوان روزِ پننہِ جایہِ ایستادٕ۔ اللہ اکبر۔ یا زینبا ژٕ آمہٕ ذوالجناح۔ یہِ کَتہِ پیوٚو پتھرو؟ بہٕ وٕچھان کَتھ۔ یا زینبا ژٕ امام حسین ییٚلہِ درٛاو نا، دَپان گرا گژھان دٔچھُن، بیٚہوان ؤسِتھ پَتھر، گرا گژھان کھووُر۔ جناب زینب دیُتُس آلو، بایا، یہِ نا چھے علی اکبرٕنۍ وَتھ۔ بایا، یہِ چھے علی اکبرٕنۍ وَتھ۔ بہٕ چھَس زانان ژےٚ چھُے پَتہٕ دٲدۍ سوٗر کوٚرمُت۔ مگر امام حسین اوس دۄیو نَریو لیلہٕ کران۔ نبی پاک چھا کھَچمَژٕ، بس یہِ گژھِ نہٕ بوزِ۔ امام حسین پوٚتُر دادیو درٛاو۔